آز کرو أسۍ کَتھ بُٹِنٛگو پنچایت گرٛاوُنٛڈ اَسہِ چھِ اَمہِ حوالہٕ کَتھ کَرٕنۍ کہِ یَتھ چھِ گامَس اَکُے گرٛاوُنٛڈ اَسہِ یَتھ پنچایت گرٛاوُنٛڈ چھُ ناو. اَسہِ چھِ گُزٲرِش کہِ یَتھ چھِ آب کھَسان. آب چھِ کھَسان اَمہِ وجہ یَتھ چھِ اَکہِ سایڈٕ اَکھ لۄکُٹ نالہٕ پَکان اَکھ, یہِ چھِ آمُت بَرنہٕ. کہِ اَسہِ کَرے واریاہ پھِرِ گُزٲرِش کہِ اَسہِ ہَسا گٔژھ اَتھ ڈرٛین آسٕنۍ. ییٚمہِ وقتہٕ ڈرٛین بَنے پٮ۪ٹھٕ روٗد ییٚلہِ پٮ۪وان اوس آب جمع کھَسان اوس یہِ آب نیرِ ہے نٮ۪بَر. اَمہِ وجہ کِنۍ چھِ اَتھ ہَمساے تہِ أنٛدۍ أنٛدۍ یِم اَسہِ گَرٕ بَسان ہَمساے پَنٕنۍ بٲے یَتھ, یِمَن تہِ چھِ ییٚلہِ آب یور جمع گژھان چھِ أنٛدۍ گَرَن منٛز تہِ چھِ آب گژھان, یِمَن تہِ چھِ پرٛابلِم گژھان. کہِ ییٚتہِ چھِ ہر کانٛہہ گیم گژھان, والی بال تہِ گژھان, فُٹ بال تہِ گژھان, کِرکَٹ تہِ گژھان. ییٚلہِ سٲنۍ نوجوان اور سکوٗل پَتہٕ یِوان چھِ یا کانٛہہ کٲم کار کٔرِتھ یِوان چھِ پَتہٕ چھِ 4 بجے 5 بجے پَتہٕ یِوان یور, کانٛہہ گِنٛدان والی بال, کانٛہہ گِنٛدان فُٹ بال, کانٛہہ گِنٛدان کِرکَٹ. چوٗنٛکہِ ییٚلہِ ییٚتہِ آبٕے آب اوس, یِم چھِنہٕ ہٮ۪کان گِنٛدِتھ کِہیٖنۍ. یَتھ چھِ واریاہ کالَس آب روزان منٛز, واریاہ کٲلۍ چھِ اَتھ پَتہٕ خۄشکی یِوان. وجہ چھِ یہِ کہِ یَتھ چھِ ڈرٛین اَکہِ سایڈٕ, ییٚمہِ وجہ چھِ آب یَتھ کھَسان, یہِ چھِ بَرنہٕ آمٕژ. وۄنۍ چھِ سٲنۍ گُزٲرِش کہِ یِم ذِمہٕ دار شخصیت چھِ ایڈمِنِسٹریشَن اعلیٰ حُکام چھِ, تھوڑا سا دِیِن یَتھ سٲنِس گرٛاوُنٛڈَس کُن توجہ.